حدیث پاکس منز چھو حضرت ابو حریرہ رضی اللہ تعالی عنہ روایت نقل کرن فرمو رسول اکرم صلی اللہ علیہ وسلم فرمو وکن لا تدخل الجنہ لا تدخل اے لوکو تو یہ کیوں جنت اسمز داخل گشت تو تستام کہن حتى تؤمنو یتس کالس نا ایمان انیو گو جنت اسمز داخل گسن خطرش ایمان گنک شرط ایمان چھو گنک شرط پت سمجھے رسول پاک صلی اللہ علیہ وسلم لا تؤمنو حتى تحابو اے مسلمانو تو یہ کیوں نے تیتس کالس مومن ایسید کیا تیتس کالس نا پانوائن مائی محبت ہے تیتس کالس نا پانوائن مائی محبت ہے گوڑ کیا فرمو کن گوڑ فرمو کن جنتس مز گچون ایمان بغیر داخل کہن تی پت فرمو کن ایمان تی چھون تیتس کالس نا پانوائن کیا کری ون مائی محبت کری ون پت فرمو کن تویٹ نبی علیہ السلام اولا ادلکم علا امرین اذا فعلتموہ تحاببتم فرمو کن اے صحاب صحابہ رضی اللہ عنہ مجمعین فرمو کیا بون ہو تی تس کام یل سا کام تی کریو پانوائن مائی محبت یل سا کام تی کریو ون تی کریو پانوائن مائی محبت گو ننیو کی فرمو کن ایمان ویل بنیو نی تیتس کالس کی تیتس کالس نی پانوائن کیا کریو ون مائی محبت اور فرمو کن ون ہو تس کام یم کامی سی تی پانوائن کیا کریو ون مائی محبت سا کام کیا فرموک افشو السلام بینکم فرموک پانوین ایزو سلام کریں پانوین کیا ایزو کریں فرموک پانوین کریو سلام مائی محبت بیٹھو اور تے بنیو مومن تے کیا بنیو من مائی گو بغز کین ایم سید ہے کون انسان اس ونیت سنسا چکنو مکمل مومن نسا چکنو سے یہ تس کالس نے مائی محبت کرے گا کمیس کرو سلام توٹ نبی علیہ السلام جی بے کس حدیث پاک اسمز فرماون چاہے تو اس زینی ہون یا نزینی ہون چاہے زینی ہون یا نزانیون فرموکن تمیش سلام کرین رب سن رضا خطرش سلام کرین تو بے کس حدیث پاک اس میں سمجھے ایک سلام حضرت رسول اکرم صلی اللہ علیہ وسلم فرمو اللہ تبارک و تعالیٰ ہن کور حضرت آدم علیہ السلام پود اور قاد دتنا شیعت گاز قد دتنس قاد شیعت گاز دتنس قاد یہ تو ہوتنے کہ آت حدیث پاک اس میں فرمو رسول اکرم صلی اللہ علیہ وسلم فرمو یو شخص تی جنت اس میں داخل گئچ تمیز دن قاد حضرت آدم علیہ السلام سے تمیز دن قاد گو نینیو کہ یہ تا تی انسان جنت اس میں داخل گئچن تمن کون قاد آئیش حضرت آدم علیہ السلام سے قاد آئیش تی آت حدیث پاک اس میں فرمو تویٹ نبی علیہ السلام آدم ایل پود کرو پت فرمو اس پروردگار عالمینن ہوتس چھے فرشتن ہنز آگ جماعت آگ تمن نشگاس تمن کر سلام تمن کر سلام یہ تم جواب دی نہیں یہ جواب آسی چانین اولادن ہز پانوین سلام حضرت آدم علیہ السلام ونو تشریف تمو ون فرشتن السلام علیکم تمو ون وعلیکم سلام ورحمت اللہ واپس تو بہرحال اللہ تبارک و تعالیٰ فرمو حضرت آدم علیہ السلام سن فرمو حسن یہ سلام روز چانین اولادن روز یہ سلام تو آت حدیث پاک اس درہ واش بے کی روایت سیدن کہ ٹوٹ نبی علیہ السلام سنس دربار اسمز حضرت عمران بن حسین رضی اللہ تعالیٰ عنہ چھ روایت نقل کرن ویل فرماون جاء رجل الى النبی صلی اللہ علیہ وسلم فقال السلام علیکم فرماون کہ ٹوٹس نبی علیہ السلام سنس دربار اسمز آو اک شخص اک این حض کر سلام عرضن فرماون فرد علیہ ٹوٹ نبی علیہ السلام کر قبولی سلام اور تی موجود جواب تی موجود جواب فرماون ثم جلس ام پتنی شخص بیوٹ رسول اکرم صلی اللہ علیہ وسلم فرمو فقال النبی صلی اللہ علیہ وسلم اشر فرمو کہ امی شخصس کا ثواب تے دو ثواب امی شخصس تے دو ثواب ام پتہ زاو بیاق شخص فرماون تم پو تم کر عرض السلام علیکم ورحمت اللہ ٹوٹ نبی علیہ السلام دو جوابت واپس اور سو شخص تے بیوٹ رسول اللہ صلی اللہ علیہ وسلم فرمو عشرون فرمو کہ وہ کیا فرمو کن وہ ثواب فرماون تم پت ہسا آو بیاق شخص ٹوٹس نبی علیہ السلام سنس دربار اس میں یمو کر عرض السلام علیکم ورحمت اللہ وبرکاتہ رسول اکرم صلی اللہ علیہ وسلم موجود ست سوال ات
سلام دیتُک جواب فرماون پتہ سہ بیوٹ شخص ٹٲٹھ نبی علیہ الصلوۃ والسلام فرمو ثلاثون أمس ہسا ملے کس نیکی ترٕہ نیکی ملے أمس ون چھ مسلمانس پانس تام سُہ دہ ثواب زینیا کنہٕ سُہ وُہ ثواب زین کنہٕ سُہ کۭتیاہ زینہِ ترٕہ ثواب زین یہِ چھُ مسلمانس پانس تام اگر السلام علیکم کوٚرُن دہے ثواب ترنس اگر السلام علیکم ورحمۃ اللہ ووٚنُن وُہ ثواب ترنس اگر السلام علیکم ورحمۃ اللہ وبرکاتہ ووٚنُن أمِس کٔژ ترن أمِس ترن ترٕہ ثواب ون چھُ مسلمانس پانس تام اور یہِ تہِ فرمووُکن سۭتۍ رسول اکرم صلی اللہ علیہ وسلم فرمووُکن اتھو سۭتۍ أچھو سۭتۍ اِشارو سۭتۍ ٲسۍ زیو نہٕ سلام کران فرموُکھ یہِ چھِ یہوٗدین تہٕ نصرٲنی ہِنٛز کٲم کٕمن ہٕنٛز یہوٗدین تہٕ نصرٲنی ہِنٛز کٲم چھِ فرموُکھ تِم ٲسۍ کران یِتھٕے پٲٹھۍ سلام اتھو سۭتۍ ٲسۍ کران سلام تِم یِمو بُمو سۭتۍ ٲسۍ تِم اکھ أکِس کران ژٕ کَتھ ٹھیٖک گٔے تہٕ منع فرمو رسول اکرم صلی اللہ علیہ وسلمو لہذا البتہ علما چھِ اتھ مسلہٕ بیان فرماوان کِتابن منٛز وۄنۍ اگر کانٛہہ شخص چھُ دوٗرے أمِس ہٮ۪کو نہٕ ییٚتہِ پٮ۪ٹھ کرٛٮ۪کھ دِتھ وۄنۍ چھِ أمِس سلام کرٕنۍ علما چھِ فرماوان اگر أمِس اِشارٕ کرو تہِ مگر یہِ اِشارٕ گژھِ نہٕ آسُن یہِ گژھِ نہٕ یہوٗدین تہٕ نصرٲنین سۭتۍ رلُن کینٛہہ وۄنۍ کِتھ کٲٹھۍ گژھِ یہِ امتیاز وۄنۍ کِتھ کٲٹھۍ گژھِ ڈِفرنشیٹ یہِ پانہٕ ؤنۍ فرموُکھ یہِ وَنہِ اتھ اِشارس سۭتی السلام علیکُم سُہ وَنیس تورٕ واپس وعلیکُم السلام گوٚو سُہ وَنیس وعلیکُم السلام واپس اِشارٕ تہِ کرٮ۪س مگر اتھ سۭتۍ کرٮ۪س سلام تہِ یِتھ کٲٹھۍ گژھِ امتیاز یہوٗدین تہٕ نصرٲنین ہِنٛز سلام تہٕ مسلمانن ہِنٛز سلام اکثرن مسلمانن چھُ عادتھٕے گوٚمُت تِم چھِ وَنان کیٛاہ حظ ٹھیٖکٕے چھُکھا سلام چھُنہٕ کُنے سلام نہٕ کُنے کیٛاہ حظ ٹھیٖکٕے گرِ چھُوا ٹھیٖک سلام آیہِ نہٕ کُنے بہرحال أمِس کھوٚت نہٕ ثوابت اللہ تعالیٰ بچٲے تو بہرحال ننے یہِ کَتھ کہِ سلام ہیٚچھنٲے رسول اکرم صلی اللہ علیہ وسلم